طالب، صاحب المفاخر والمناقب، الإمام بالحق والأمير المطلق أبي الحسنين علي بن أبي طالب. اللهم صل على محمد. وعلى عترته النبي وأهل بيته الطيبين الطاهرين. السلام عليكم ورحمة الله وبركاته. خداوند کریم تھٲوِن اَسہِ سارنٕے باصحت و باسلامت۔ اَسہِ سارنٕے ہٕنٛدِس علمس، ایمانس، معرفتس، اعتقادس، محبت محمد و آل محمدس منٛز ٲسِن مزید، بیٚیہِ تہِ مزید اضافہٕ عطا۔ سٲنۍ زندگی، سون مرُن، سون زِندٕ روزُن، سون وۄتھُن، سون بِہُن ٲسِن سورُے محمد و آل محمد سٕنٛدِس شیوہس طریٖقس پٮ۪ٹھ، انشاءاللہ۔ تہٕ یِم دۄشوے زوجین، یِہُنٛد آز مبارک نکاح چھُ، محفل ییٚتٮ۪ن برگزار چھِ، یِمن دۄشوٕنۍ زوجینن ہٕنٛز زندگی ٲسِن بابرکت، تِہنٛز نسل ٲسِن طیب، انشاءاللہ۔ سٮ۪ٹھاہ مۄختصر، سانہِ خٲطرٕ چھُ نموٗنہٕ عمل اسلام۔ تَمہِ پتہٕ یِمو اسلامس تشریح کٔر، تِم گٔے اہلِ بیت اطہار۔ أسۍ کٔمِس پرٛژھو، اَسہِ کِتھ پٲٹھۍ چھُ زندگی گُزارٕنۍ؟ کٔمِس پرٛژھو أسۍ؟ فیملی کِتھ پٲٹھۍ چھِ اَسہِ بناوٕنۍ؟ أسۍ کٔمِس پرٛژھو؟ أسۍ پرٛژھوا ویسٹس؟ أسۍ پرٛژھوا ولیم گارڈنرس، ییٚمۍ فیملی پٮ۪ٹھ ییٖژاہ کِتاب لیچھمٕژ چھِ؟ أسۍ پرٛژھوا ڈاکٹر سِگمنڈ فرایڈس، ییٚمۍ نفسیاتس پٮ۪ٹھ ییٖژاہ کِتاب لیچھمٕژ چھِ؟ نہ۔ ییٚمِس نِش اہلِ بیت اطہار ہیوٗ سرمایہِ موجوٗد چھُ، تِمنٕے پرٛژھو أسۍ۔ تِمن ہیٚچھُ نہٕ حق، اَسہِ چھُنہٕ حق کہِ أسۍ پرٛژھو بیٚیہِ کٲنٛسہِ وۄپرس، اَسہِ وَن زندگی کِتھ پٲٹھۍ چھِ گُزارٕنۍ۔ یہِ چھےٚ پاک محفل۔ دَپان، اگر نہٕ کُنہِ تہِ جایہِ دُعا قبوٗل گژھِ، یَتھ محفلہِ منٛز چھُ دُعا قبوٗل گژھان۔ ملٲیِک دِوان ہیٚرِ پٮ۪ٹھ نظر بۄن کُن، خۄدایا، اَسہِ وَن تہٕ زٔمیٖنَس پٮ۪ٹھ کیٛازِ اَڑٮ۪ن جایَن دُہہِ ژھٮ۪تَے، اَنہِ گَٹَے، گَٹہٕ زَلَے، اَڑٮ۪ن جایَن نوٗرنہِ پرٛو وۄتھان، نوٗرنہِ پرٛو ژھٹان۔ خۄدا چھُکھ وَنان، ترٛٲیِو نظر، اَتہِ آسہِ نہٕ، شاید آسیو قرآنِ حکیٖم تِلاوت گژھان۔ ملٲیِک چھِ وَسان، دُنیاہَس دِوان نظر، دَپان چھِس، آ خۄداے، قرآن تِلاوت چھےٚ گژھان، مگر کینٛہہ جایہِ چھےٚ تِم، تَتہِ چھَنہٕ تِلاوت گژھان کینٛہہ، توتہِ چھُ نوٗر وۄتھان تَتہِ۔ خۄدا چھُکھ وَنان، تیٚلہِ آسہِ ضروٗر دۄن طرفینن تہٕ دۄن روحن صیغۂ نکاح یِوان۔ اللهم صل على محمد. نکاحس چھےٚ اہمیت واریاہ زیادٕ۔ میون دوست مہدی صٲب راتھ تام یِم نٮ۪ماز پرِ، چوٗنٛکہِ لۄکچارس ٲسۍ کینٛہہ ؤرۍ اَسہِ اِکوَٹَے گُزورمُت تہِ۔ راتھ تام یِم أمۍ نٮ۪ماز پرِ، تِم آسہٕ اکھ، وٕنکِس دمس تام نٮ۪ماز پرِ، تِمن ٲس اکھ نوعیت۔ وٕنکہِ پتہٕ یِم نٮ۪ماز پرِ، تِمن چھِ بدل نوعیت۔ یہِ چھُ تۄہہِ سارنٕے پَے۔ وٕنیُک تامتھ یتھ دمس تام، یا أمۍ سٕنٛز زوجہ یۄس چھےٚ لمعۃ النور، اللہ تعالیٰ تھٲوِن یِمن تہِ سلامت، وٕنکہِ دمس تام یُس یِمو تہِ نٮ۪ماز پرِ، تتھ ٲس اکھ نوعیت، وٕنکہِ پتہٕ چھِ بیٛاکھ نوعیت۔ کیٛاہ نوعیت چھِ؟ وٕنیُک تام اگر یِم زٕ رکعت پران ٲسۍ، دۄن رکعتن ہٕنٛدۍ ثواب ٲسۍ۔ نکاح پتہٕ یِہٕنٛز زٕ رکعت چھےٚ 70 رکعتن برابر۔ 70 رکعت۔ سہل کتھا چھنہٕ یہِ۔ یعنی 70 ٹایمٕز چھِ یِمن، یِتھے پٲٹھۍ چھِ نٮ۪ماز چھِ سِمبولِک۔ زکوٰۃ وٕچھِو، خُمس وٕچھِو، باقٕے تِلاوت وٕچھِو، 70 ٹایمٕز چھُ اجر۔ وۄنۍ کِتھ پٲٹھۍ چھِ پانٛژن دۄہن زندگی گُزارٕنۍ؟ کِتھ پٲٹھۍ چھِ گُزارٕنۍ؟ طریٖقہ کانٛہہ؟ اسلوٗبا کانٛہہ؟ وتھا کانٛہہ؟ آ، وتھ چھِ اکھ۔ بہٕ وَنہٕ کۄس وتھ چھِ۔ ییٚلہِ نکاح گوٚو امیر المومنینس، امیر بیانس، امیر سخنس، مولا الموحدینس، امام العارفینس، یعصوب الدینس، جناب علی مرتضیٰ علیہ الصلوۃ والسلامس اکھ صلوات۔ اللهم صل على محمد. أمۍ سُنٛد نکاح گوٚو صدیقہ طاہرہ سۭتۍ، ام ابیہہ سۭتۍ، ام البلجہ، ام الرأفہ، انسیہ حورہ سۭتۍ، حضرت فاطمہ سلام اللہ علیہا۔ وۄنۍ نکاح گوٚو، امام حسن مجتبیٰ آیہِ بدُنیا، اکہِ دۄہ درٛاے یِم زٕ بٲژ چکرس۔ وٕچھو، معصوٗم بٲژ زٕ ییٚلہِ پٔرسنلی چکرس نیرن، سیر و تفریح خٲطرٕ نیرن، وٕچھو تِہُنٛد سیر و تفریح کیُتھ چھُ۔ أسۍ تہِ پَکو یِمَن پَتہٕ پَتہٕ۔ پٔکِو، واتو مدیٖنہٕ أسۍ۔ یِم بٲژ زٕ درٛاے چکرس، معصوٗم بٲژ زٕ، عصمتٕکۍ بٲژ زٕ۔ أسۍ تہِ نیرو یِمنٕے پَتہٕ پَتہٕ، وٕچھو یِم کیٛاہ کَتھ کَرَن، أسۍ بوزو۔ بوزوٕ؟ پَکو پَتہٕ پَتہٕ یِمَن، پٔرِو تیٚلہِ پاک صلوات۔ اللهم صل على محمد۔ أسۍ پَکو پَتہٕ پَتہٕ۔ وٕچھو جناب علی مرتضیٰ علیہ السلام تہٕ جناب زہرا کیٛاہ کَتھ کَرَن پانہٕ ؤنۍ۔ سۄے کَتھ آسہِ پٔرسنل گفتگو بٲژَن دۄن ہٕنٛز۔ سۄے آسہِ سانہِ خٲطرٕ نموٗنَے عمل تہِ، سۄے آسہِ سانہِ خٲطرٕ وَتھ تہِ، سۄے آسہِ سانہِ خٲطرٕ سورُے کینٛہہ۔ یِتھ پٲٹھۍ چھِ رٮ۪وایتٕکۍ الفاظ۔ كانا يخرجان إلى الصحراء ويحملان التمر۔ درٛاے اَکہِ دۄہ صحراوَس کُن یِم بٲژ زٕ۔ ويحملان التمر، یِمو تُل کھۄرمہٕ ٹھیلہٕ پانَس سۭتۍ۔ بیٖٹھۍ أکِس جایہِ۔ أسۍ چھِ وۄنۍ سٲری پَتہٕ پَتہٕ، أسۍ تہِ بوزو کیٛاہ کَتھ کَران۔ سُے آسہِ سانہِ خٲطرٕ تہِ نموٗنہٕ، یِہِنٛدِ خٲطرٕ تہِ نموٗنہٕ۔ وۄنۍ بیٖٹھۍ حیدرِ کرار، امام علی مرتضیٰ علیہ الصلوۃ والسلام مُژروو کھۄرمہٕ ٹھیلَس گنٛڈ۔ دوٚپُس، یا زہرا، کھیٚیِو کھۄرمہٕ۔ جناب زہرا سلام اللہ علیہا چھِ سونٛچان۔ دوٚپنَس، یا ابا الحسن، یا امیر المؤمنین، یا ابن العم۔ کٔژ خطاب دِتنَس؟ ترٛےٚ۔ وٕچھو اَتٮ۪ن رول ماڈل یِہِنٛدِ خٲطرٕ کہِ مومنہ یۄس زوجہ آسہِ، یہِ کِتھ پٲٹھۍ گژھِ آلو مومن مردس کرٕنۍ؟ یہِ گژھِ أمِس ناو کڑٕنۍ، رٮ۪ژھ کڑٕنۍ کِنہٕ أمۍ سٕنٛدِ ناوٕ سۭتۍ وَنُن؟ نہ، أمِس گژھِ اَصٕل اَصٕل خطاب دِنۍ، یِتھ پٲٹھۍ جناب زہرا دِوان چھِ۔ کیٛاہ ووٚننَس گۄڈٕنیتھ؟ یا ابا الحسن، اے حسن مجتبیٰ سٕنٛدِ بابا۔ یا ابن العم، میانہِ پِتٕر باے۔ یا امیر المؤمنین، اے مومنن ہٕنٛدِ امیر۔ بوز، مولان ترٛوو کھۄرمہٕ واپس۔ یا زہرا، ؤنِو کیٛاہ چھُو وَنان؟ یا علی، اکھ کتھا وَنہٕ ہا بہٕ۔ ؤنِو کیٛاہ چھُو وَنان؟ یہِ چھُ پٔرسنل گفتگو، پٔرسنل۔ ما عاهدتني كاذبة ولا خائنة ولا خالفتك منذ عاشرتني۔ یا علی، اَسہِ گُزٲر ییٖژ زندگی پانہٕ ؤنۍ، اَسہِ دۄیو بٲژو۔ مگر واللہ، ترٛےٚ چیٖز ٲسۍ نہٕ اَسہِ درمیان زانٛہہ۔ ییٖژاہ زندگی گُزٲر، ییٖژاہ زندگی گُزٲر، گُزٲرمٕژ کۭژاہ ٲسٕکھ؟ واریاہ کم۔ وۄنۍ اوس اَکُے اولاد آمُت دُنیا، امام حسن۔ یا علی، اَسہِ گُزٲر ییٖژاہ زندگی، مگر ترٛےٚ چیٖز ٲسۍ نہٕ ژےٚ تہٕ مےٚ درمیان۔ کم ترٛےٚ چیٖز؟ كاذبة، اَپُز اوس نہٕ اَسہِ بٲژَن درمیان زٕہٕنۍ۔ نہ ووٚن مےٚ زانٛہہ اَپُز، نہ ووٚنتھم ژےٚ اَپُز زانٛہہ۔ خائنة، خیانت ٲس نہٕ۔ نہ کٔرٕے مےٚ خیانت، نہ کٔرتھم ژےٚ خیانت۔ ہمیشہ اوس اَسہِ ٹرسٹ اکھ أکِس پٮ۪ٹھ۔ ہمیشہ ووٚن اَسہِ پوٚز اکھ أکِس۔ ترٛیٚیِم، ولا خالفتك منذ عاشرتني، مخالفت کٔر نہٕ اَسہِ زانٛہہ، لڑٲے کٔر نہٕ اَسہِ زانٛہہ۔ ؤنِو، یِم ترٛےٚ چیٖز گژھِ نا اَسہِ دۄن درمیان آسٕنۍ؟ سانٮ۪ن بٲژن درمیان گژھِ نا یِم ترٛےٚ چیٖز آسٕنۍ؟ کِہیٖنۍ گژھِ نہٕ آسٕنۍ۔ نہ گژھِ اَپُز آسُن، نہ گژھِ خیانت آسٕنۍ، نہ گژھِ مخالفت آسٕنۍ۔ تیٚلہِ کیٛاہ گژھِ آسُن؟ پوٚزُے پوٚز۔ ٹرسٹے ٹرسٹ، یقین، اعتماد گژھِ بٲژن دۄن پانہٕ ؤنۍ آسُن۔ جناب زہرا ونان، نہ اوس اَسہِ درمیان اَپُز زانٛہہ، نہ ٲس خیانت زانٛہہ، نہ ٲس مخالفت زانٛہہ۔ امام صادق علیہ السلام فرماوان، اگر تُہۍ وٕچھُن چھُو کُس کوٗتاہ ایماندار چھُ، تیٚلہِ مہٕ وٕچھِو أمۍ سٕنٛدِ زیٹھٮ۪ن نٮ۪مازن کُن مہ ٲسِو۔ ولا تنظروا إلى طول ركوعهم وطول سجودهم۔ مہ وٕچھِو زیٹھِ نٮ۪ماز چھا پران کِنہٕ نہ۔ نہ، نہ، نہ۔ تیٚلہِ کیٛاہ؟ اگر تُہۍ وٕچھُن چھُ ایماندار چھا کِنہٕ نہ، ولكن انظر إلى صدق الحديث وأداء الأمانة۔ وٕچھِو زٕ چیٖز چھا منٛز کِنہٕ نہ۔ پوٚز کوٗتاہ چھُ وَنان، امانت دار کوٗتاہ چھُ۔ بٲژن دۄن تہِ گژھِ یِہوٚے آسُن پانہٕ ؤنۍ۔ پَزر تہِ گژھٮ۪کھ آسُن، ٹرسٹ گژھٮ۪کھ آسُن، یقین گژھٮ۪کھ آسُن، امانت دٲری گژھِ آسٕنۍ۔ خیانت گژھِ نہٕ آسٕنۍ۔ زٕ حدیث چھِ مےٚ لیکھِتھ، تِم پَرٕ بہٕ، بہٕ کَرٕ صیغہ نکاح جٲری۔ فرماوان حضرت فاطمہ الزہرا، أسۍ یِمو وۄنۍ واپس۔ اَمہِ صحرا پٮ۪ٹھ یِمو واپس، بیٚیہِ یِمو واتو بڈگوم۔ أسۍ ٲسۍ بوزان یِمن دۄن بٲژن ہُنٛد گفتگو۔ جناب زہران ووٚننس، یا علی، ترٛےٚ چیٖز ٲسۍ نہٕ اَسہِ درمیان۔ علی علیہ السلامس پھوٚٹ اوٚش ہیوٗ۔ دوٚپنس، یا زہرا، نہ، یِم ترٛےٚ چیٖز ٲسۍ نہٕ۔ مگر مےٚ دِ ژٕ اجازت، بہٕ وَنَتھ ژٕ کۄس چھَکھ۔ یا علی، ؤنِو۔ ژےٚ وٕچھمَے مےٚ واریاہ صفت منٛز، مگر پانٛژھ صفت چھے تِم، تِمن وٲتی نہٕ کٕہٕنۍ۔ یا علی، کم پانٛژھ صفت؟ وٕچھِو پٔرسنل گفتگو بٲژن دۄن ہٕنٛز۔ گۄڈٕنِچ صفت، انت اعلم باللہ، یوٗت ژےٚ خۄدا زونُن، تیوٗت زون نہٕ بیٚیہِ کٲنٛسے۔ و ابر، ییٖژ ژٕ نیک چھَکھ، تیوٗت چھُنہٕ بیٚیہِ کٕہٕنۍ۔ و اتقیٰ، یوٗت ژےٚ منٛز تقویٰ وٕچھُن، تیوٗت چھُنہٕ بیٚیہِ کٲنٛسے۔ و اکرم، یوٗت ژےٚ چھُے خۄداے احترام کران، تیوٗت چھُنہٕ بیٚیہِ کران کٲنٛسے۔ و اشد خوفا من اللہ، یوٗت ژےٚ خوفِ خۄدا، تیوٗت وٕچھُن نہٕ بیٚیہِ کٲنٛسے۔ گوٚو، یِم گژھن اَسہِ منٛز صفات آسٕنۍ۔ فرماوان جناب زہرا، کان علی یحتطب و یستقی و یکنس۔ حضرت علی علیہ السلام اوس بازرٕ اوٹ انان، بیٚیہِ اوس یہِ ہسا یہِ چیٖز انان۔ نیٚبٕرۍ کِنۍ اگر آنٛگنس منٛز صفٲیی آسہِ ہا، امام علی اوس پانے کران۔ پتہٕ دپان، وکانت فاطمہ، یُس جناب زہرا ٲس، تۄہہِ چھو پَے سۄ کیٛاہ ٲس کران؟ تحتن، تطحن، تعجن، تخبز۔ جناب زہرا ٲس أنٛدرۍ کِنۍ ڈُوان، ژوٚٹ بناوان، بیٚیہِ ٲس کھٮ۪نہٕ خوردی ہُنٛد سامان مُہیا کران بچن ہٕنٛدِ خٲطرٕ۔ اتھ چھِ تیٖتیٛاہ ثواب۔ أکِس خاتوٗنہِ ہُنٛد جہاد چھُ، ییٚلہِ سۄ پننِس گرس منٛز گرٕ کٲم بہتریٖن پٲٹھۍ انجام دِیہِ۔ یہِ چھُ أمۍ سُنٛد جہاد۔ یہِ چھُ أمۍ سُنٛد جہاد۔ فرماوان امام علی مرتضیٰ علیہ السلام، لقد كنت انظر الیہا فتنکشف عنی الہموم والاحزان۔ ییٚلہِ تہِ بہٕ جناب زہرا سٕنٛدِس رویس کُن نظر ترٛاوٕ ہا، مےٚ ٲسۍ سٲری دٲدۍ ژلان، مےٚ ٲسۍ سٲری غم۔ سانہِ مستوٗرات تہِ گژھن یِژھے آسٕنۍ۔ ییٚلہِ تِمن کُن تِہنٛدۍ شوہر نظر ترٛاوان، تِمن گژھن نہٕ شوہرن دٲدۍ وۄتھٕنۍ کینٛہہ، تِمن گژھن دٲدۍ ژلٕنۍ، تِمن گژھِ نہٕ ٹینشن وۄتھُن یِمن کُن وٕچھتھٕے کینٛہہ، گرس منٛز ٲسۍتھٕے کینٛہہ، تِمن گژھِ گرس منٛز ٲسۍتھٕے ٹینشن ژلُن، دٲدۍ ژلٕنۍ۔ مگر سانہِ سوسایٹی منٛز چھُ الٹہٕ۔ وۄنۍ یا علی، خدمت العیال کفارۃ للکبائر۔ یُس پننِس عیالس خدمت کرِ، تٔمۍ سٕنٛدۍ گۄناہ چھِ یِوان پانہٕ ڈِلیٖٹ کرنہٕ۔ تٔمۍ سٕنٛدۍ گۄناہ چھِ یِوان ڈِلیٖٹ کرنہٕ۔ فرماوان رسالت مآب، ٲخری حدیث، صلی اللہ علیہ وآلہ وسلم دپان، جلوس المرء عند عیالہ۔ اگر کانٛہہ انسان پننِس عیالس منٛز بیٚہہِ خۄش اخلٲقی سان، کھیٚیہِ چیٚیہِ أکسٕے دسترخوانس پٮ۪ٹھ، اصل مینرس آسنس، اخلاق آسنس بہتریٖن، پننِس عیالس سۭتۍ کرِ خۄش گُفتار، خۄش اخلاق، اسان اسان کرِ کتھ۔ جلوس المرء عند عیالہ، اگر کانٛہہ انسان پننِس عیالس منٛز بیوٗٹھ، اصل پٲٹھۍ بیوٗٹھ، افضل من اعتکاف فی مسجدی ھذا۔ اگر مسجد نبوی منٛز بیٚہہِ اعتکافس، تمہِ کھۄتہٕ بہتر چھُس پننہِ گرِ، گرِکٮ۪ن سۭتۍ خۄش اخلٲقی سان پیش۔ یہِ چھُ سون دیٖن۔ اگر کانٛہہ اعتکافس بیٚہہِ مسجد منٛز، کیٛاہ ثواب چھُ؟ وۄنۍ اگر مسجد النبی آسہِ، مدیٖنٕچ مسجد آسہِ، تتہِ اگر کانٛہہ اعتکافس بیٚہہِ، ثواب کۭتیاہ چھِ؟ تمہِ کھۄتہٕ زیادٕ ثواب چھُ اگر پننٮ۪ن گرِکٮ۪ن بٲژن منٛز، پننِس زوجہس سۭتۍ، پننِس عیالس سۭتۍ، مٲلِس ماجہِ سۭتۍ خۄشحال پٲٹھۍ بیٚہہِ، اسان اسان وٕچھنِس رویس کُن، امہِ کھۄتہٕ ژٔرۍ ثواب چھُ أمِس نامۂ اعمالس یِوان لیکھنہٕ۔ اکھ صلوات۔ اللهم صل على محمد۔ ٹایم گوٚو واریاہ لیٹ، بہٕ کرٕ صیغۂ نکاح جٲری۔ بہٕ کرٕ ہا گُزٲرِش مہدی صٲبس، اگر تِم یا اگر پننہِ جایہِ تہِ روزن، مےٚ چھُنہٕ حرج کانٛہہ۔ اگر تھوٚد وۄتھن کُرسی پٮ۪ٹھ تہِ بیٚہن، بہتر گوٚو۔ یِتھ پٲٹھۍ یِمن پننہِ جایہِ بہتر باسہِ، پٔرِو بیٛاکھ صلوات۔ بہٕ کرٕ صیغۂ نکاح جٲری۔ منکوحہ چھےٚ لمعۃ النور بنت شوکت حسین مرزا، لمعۃ النور بنت شوکت حسین مرزا، ساکن بڈگام۔ أمۍ سُنٛد نکاح دائمی چھُ یِوان کرنہٕ۔